أسۍ چھِ ماہِ رمضانس تراویح پران، سُہ تہِ چھِ پران، مولوی صٲب، نہ جلدی، سپیڈ تھٲیزِ تیزٕے پہن، یُتھ نہٕ لوٚت لوٚت پرِ۔ اسلامٕچ قدر واریاہ کم گٔمٕژ مُسلمانن اندر، امامن ہٕنٛز قدر کم گٔمٕژ، خطیبن ہٕنٛز قدر کم گٔمٕژ۔ اوے آیہِ کینٛہہ خطیب چھِ وۄنۍ بنٛد، کینٛہہ امام چھِ وۄنۍ جیلن منٛز بنٛد۔ یِتھ کٔنۍ زن یہِ دور پکہِ تہٕ وقت روزِ سُہ کہِ پتہٕ آسہِ نہٕ تُہۍ واز پرن وول اَتہِ۔ تُہۍ چھا مےٚ کُن توجہ؟ اگر تُہۍ اَمی انداز یہِ کٔشیٖرِ ہُنٛد ماحول روٗد، یقیناً چھُ عنقریب وقت کہِ واز پرن وول آسہِ تۄہہِ بننٕے، نہ مانی کانٛہہ تبلیغ۔ یِم حالات سٲنۍ چھِ، اللہ تعالیٰ کٔرِن أسۍ یِمو حالاتو منٛز نٮ۪بر۔ پروردگار عالمین پھِرِن سون دِل دیٖن اسلام۔ کیونکہ دجٲلی دور چھُ چلان، ٲخر زمان چھُ چلان، شیطٲنی فتنہٕ چھِ چلان، شیطٲنی فساد چھِ چلان، مٲدیتس کُن چھِ زیادٕ لُکھ، دیٖن تہٕ اسلامس سۭتۍ چھُنہٕ کٲنٛسہِ تعلق کینٛہہ۔ اگر دیٖنُک ناو کُنہِ جایہِ چھُ تہٕ سُہ چھُ رسمن، سُہ چھُ فار سنگل پیریڈ، اکہِ گٲنٛٹہٕ خٲطرٕ، 2 گٲنٛٹن ہٕنٛدِ خٲطرٕ۔ سکوٗلن منٛز تہِ آسان دیٖنی مجلس، صرف ہاو باو آسان، باقٕے چھُنہٕ تتہِ ؤریس دیٖنٕے آسان کُنہِ۔ یا کُنہِ جایہِ تہِ چھُ آسان کانٛہہ مجلسا، تتہِ چھُ دیٖن گٲنٛٹس آسان، باقٕے چھُنہٕ دیٖن کُنی۔ جمعہ دۄہ چھُ یتھ گٲنٛٹس دیٖن تہٕ بس ہفتس چھُنہٕ پتہٕ دیٖن آسان کُنی۔ یہِ چھا مےٚ کُن توجہ؟ یہِ کتھ بوٗزۍزیو، الحق مُرٌّ ولو کان دُرٌّ، حق چھُ آسان ٹیوٚٹھُے۔